السلام علیکم میرے عزیز پیارے بچو، ساتویں جماعت کے گورنمنٹ گرلز مڈل سکول ووڈی پورہ۔ چونکہ ہم پچھلے تین دنوں سے سبق شری رام چندر جی پڑھ رہے ہیں، تو جہاں سے کل ہم نے بند کیا، وہاں سے آگے ہم پڑھنے جا رہے ہیں۔ آپ اپنی کتابیں کھولیں اور کتابوں کی طرف دھیان رکھیں۔ آپ کے والدین سے بھی گزارش ہے کہ وہ آپ کو فون فراہم کریں اور خود بھی آپ کی نگرانی کریں، تاکہ آپ اچھی طرح سے ہمارے لیسن سن سکیں، سمجھ سکیں۔ اس طرح آپ کی تعلیم جاری رہے گی۔ ہاں میرے عزیز بچو، تو پڑھیے میرے ساتھ۔ رام چندر جی کو بنواس گئے ابھی کچھ ہی دن ہوئے تھے کہ راجا دشرتھ کی وفات ہو گئی۔ اب بھرت کو راج گدی پر بیٹھنے کے لیے کہا گیا، لیکن وہ چونکہ رام چندر جی سے بے پناہ محبت کرتے تھے، اس لیے انہوں نے گدی پر بیٹھنے سے انکار کر دیا۔ وہ رام چندر جی کو ڈھونڈنے نکل پڑے۔ رام چندر جی اپنے باپ کا حکم پورا کرنا چاہتے تھے، اس لیے انہوں نے بھرت کی فرمائش ٹھکرا دی اور اجودھیا واپس آنے سے انکار کر دیا۔ بھرت کو مایوسی ہوئی۔ بھرت رام چندر جی کی کھڑاؤں اپنے ساتھ لائے اور انہیں گدی پر رکھ کر رام چندر جی کے نام سے راج کرنے لگے۔ ادھر رام چندر جی سیتا اور لکشمی کے ساتھ بنواس کے دن گزار رہے تھے۔ وہاں لنکا کے راجا راون کی بہن سروپنکھا نے رام چندر جی کو اپنے دام محبت میں پھانسنے کی کوشش کی۔ اس پر خفا ہو کر رام چندر جی کے بھائی لکشمی نے اس کی ناک کاٹ ڈالی۔ یہ دیکھ کر راون کو غصہ آیا اور وہ بھیس بدل کر جنگل میں رام چندر جی کی کٹیا کے پاس پہنچا۔ پھر سیتا کو جب اکیلا پایا تو وہاں سے اس کو اٹھا کر لنکا لے گیا۔ ہاں، پھر پڑھیے میرے ساتھ، میرے عزیز بچو، ہونہار بچو، قابل بچو۔ رام چندر جی کو بنواس گئے ابھی کچھ ہی دن ہوئے تھے۔ رام چندر جی یُس زن چھُ، ییٚلہِ مٲلۍ أمِس حُکُم دیُت، "ژٕ گژھ سا جنگل، آپ جنگل کی طرف جاؤ، گیان کرو وہاں"، تہٕ ابھی کچھ ہی دن گزر گئے تھے، یعنی کینٛہہ دۄہ ٲسۍ أمِس اور جنگل گٔمٕتۍ۔ کہ راجا دشرتھ کی وفات ہو گئی۔ یُس أمِس مول اوس رام چندر جی یَس، یَس ناو اوس راجا دشرتھ، سُہ موٗد۔ اب بھرت کو راج گدی پر بیٹھنے کے لیے کہا گیا۔ چونکہ رام چندر جی یَس پتہٕ اوس نمبر یِوان بھرتس، بھرت اوس کیکی ہُنٛد نیٚچو، تٔمۍ اوس توے رام چندر جی ژھُننومُت جنگل کٔڑِتھ، تہٕ لہذا حسبِ دستور اوس یہِ اَمہِ ساتہٕ رٮ۪واج، بادشاہ ییٚلہِ مرِ ہے، أمۍ سُنٛد بوٚڑ ہیوٗ نیٚچو اوس بادشاہ سٕنٛز جاے رٹان، بنان اوس بادشاہ۔ تہٕ لہذا ییٚلہِ رام چندر جی وۄنۍ اَتہِ اوس نہٕ کِہیٖنۍ، تہٕ اَمہِ پتہٕ آے لُکھ، ووٚنُکھ أمِس بھرتس، "ژٕ بیٚہہ سا وۄنۍ بادشاہ سٕنٛز جاے، بادشاہ سٕنٛز گدی یُس زن چھِ، کُرسی یُس چھُ، یہِ رٹُن ژٕ۔" لیکن وہ چونکہ رام چندر جی سے بے پناہ محبت کرتے تھے، مگر بھرت یُس چھُ، بوے رام چندر جی یُن، گوٚو کہِ یِم ٲسۍ دۄن ماجن اَتھِ، مگر بوے اوسُس، یہِ کیٛاہ اوس؟ یہِ اوس زبردست محبت کران، بے پناہ گوٚو واریاہ زیادٕ محبت کران پننِس بٲیِس سۭتۍ، یَس ناو چھُ رام چندر جی، یُس زن بنواس اوس آمُت کرنہٕ۔ اس لیے انہوں نے گدی پر بیٹھنے سے انکار کر دیا۔ ییٚلہِ أمِس عوامن ووٚنُس، "ژٕ بیٚہہ سا وۄنۍ اَتھ کُرسی پٮ۪ٹھ، بادشاہ سٕنٛز گدِ پٮ۪ٹھ بیٚہہ، کر بادشاہی"، أمۍ کوٚر اَمہِ موٗجوٗب انکار، تِکیٛازِ أمِس اوس بوے رام چندر جی سخ ٹوٹھ۔ وہ رام چندر جی کو ڈھونڈنے نکل پڑے۔ سُہ ووٚتھ راج کرنہٕ بجایہِ، بادشاہ بننہٕ بجایہِ درٛاو سُہ جنگلس کُن، ژھانٛڈان چھُ بٲیِس رام چندر جیَس۔ رام چندر جی اپنے باپ کا حکم پورا کرنا چاہتے تھے۔ رام چندر جی یُس زن اوس، تٔمِس اوس مٲلۍ دیُتمُت حُکُم، "ژٕ گژھ بنواس۔" سُہ اوس یژھان، "بہٕ گوٚژھُس مٲلۍ سُنٛد حُکُم پوٗرٕ کرُن، یہِ تہِ تٔمۍ مےٚ ووٚنمُت چھُ، بہٕ گوٚژھُس تہِ ہٮ۪کُن کٔرِتھ۔" اس لیے انہوں نے بھرت کی فرمائش ٹھکرا دی اور اجودھیا واپس آنے سے انکار کیا۔ تٔمۍ دوٚپُس، "ہے بایا، مےٚ چھُ مٲلۍ دیُتمُت حُکُم، ژٕ گژھ بنواس ییٖتٮ۪ن ؤرۍیَن پٮ۪ٹھ۔ لہذا بہٕ کرٕ سُہ تٔمۍ سٕنٛز فرمٲیش گۄڈٕ پوٗرٕ۔ بہٕ یِمے نہٕ واپس بادشاہ بننہٕ خٲطرٕ کینٛہہ۔ اجودھیا یِمہٕ نہٕ بہٕ کینٛہہ، لہذا ژٕ گژھ تہٕ کر بادشاہی، بہٕ یِمے نہٕ تور کِہیٖنۍ۔ بہٕ ہسا کرٕ سُے کٲم یُس مےٚ مٲلۍ ؤنۍمٕژ چھےٚ۔ بھرت کو مایوسی ہوئی۔ بھرتس ییٚلہِ نہٕ بٲے مون کینٛہہ، سُہ گوٚو زبردست مایوس۔ بھرت رام چندر جی کی کھڑاؤں اپنے ساتھ لائے اور انہیں گدی پر رکھ کر رام چندر جی کے نام سے راج کرنے لگے۔ بھرتس ییٚلہِ مایوسی گٔے، مگر أمِس اوس ٹوٹھ سخت بوے۔ أمۍ کٔر کٲمہ، أمۍ تُج بھرت رام چندر جی کی کھڑاؤں۔ کھڑاؤں چھُ وَنان، تِمن دۄہن ٲسۍ کھراو وَنان، لٔکرِ ہٕنٛز ٲس یِوان چپلہِ ہٕنٛدۍ پٲٹھۍ بَناونہٕ، لٔکرِ ہُنٛد۔ سُے ٲس بوٗٹہٕ بدلہٕ یا چپلہِ بدلہٕ یِوان استعمال کرنہٕ، تَتھ ٲسۍ کھراو وَنان، کھڑاو، کھڑاو۔ تہٕ کٲشِر چھِ أسۍ، اَسہِ تہِ، مےٚ تہِ چھِ لٲجمٕژ یہِ پانَس تہِ، تۄہہِ چھُو نہٕ وٕچھمٕژ کینٛہہ، البتہ ییٚمہِ ساتہٕ بہٕ لۄکُٹ شُر اوسُس، تَمہِ ساتہٕ ٲسۍ لاگان پٔزۍ پٲٹھۍ کھراوٕ۔ تہٕ أمۍ کٔر کٲمہ اَکھ، یِمَے رام چندر جی اوس، یُس اَتہِ جنٛگلَس منٛز اوس أمۍ بَنومُت پنٛنہِ خٲطرٕ ٹھِکانہٕ اَکھ، اَتہِ ٲسۍ أمۍ سٕنٛز یِم کھراوٕ، یعنی چپٕلۍ لٔکرِ ہٕنٛز، أمۍ تُج سُہ سۭتۍ، أنۍ یہِ پانَس سۭتۍ۔ ساتھ لائے اور انہیں، ییٚلہِ یِم کھراو أنۍ أمۍ سٕنٛز سۭتۍ، اور انہیں گدی پر رکھ کر رام چندر جی کے نام سے راج کرنے لگے۔ رام چندر جی یِن کھراو أنۍ، یہِ تھووُن اَتھ گدِ پٮ۪ٹھ، یعنی یُس زَن گٔدۍ آسان چھُ بادشاہ سٕنٛدِ خٲطرٕ، یَتھ پٮ۪ٹھ بادشاہ بیٚہوان، پَتہٕ چھُ حُکُم چلان، بادشاہیت کران، اَتٮ۪تھ تھووُن رام چندر جی سُنٛد کھراو۔ تہٕ پَتہٕ لوٚگ رام چندر جی سٕنٛدِ ناوٕ سۭتۍ یہِ بادشٲہی کرنہِ۔ گوٚو کٲم کار چلاوان چھُ بھرت، مگر ناو دیُتُن اَتھ سٲرسٕے بادشاہس رام چندر جی۔ تٔمۍ سٕنٛز کھراو تھووُن اَتھ جایہِ، یَتھ جایہِ أمِس یہِ ہسا بِہُن اوس۔ أمۍ دوٚپ، نہ، یہِ چھِ رام چندر جی یِنۍ جاے۔ ییٚلہِ نہٕ تٔمۍ مونُس، تھووُن تَسٕنٛز کھراو، بادشاہت کٔرٕن، عوامس سۭتۍ اوس کامہِ کران، مگر رام چندر جی سٕنٛدِس ناوس پٮ۪ٹھ، پننِس نہٕ کینٛہہ۔ ادھر رام چندر جی سیتا اور لکشمی کے ساتھ بنواس کے دن گزار رہے تھے۔ ییٚتہِ اوس جنگلس منٛز رام چندر جی، أمِس ٲس سۭتۍ سیتا گٔیَس خانداری، بیٚیہِ اوس سۭتۍ لکشمن، لکشمن بوے أمۍ سُنٛد، سُہ تہِ اوس أمۍ سٕے سۭتۍ۔ یِم ٲسۍ جنگلس أکِس بیابانس منٛز بِہِتھ، أکِس گۄپھِ منٛز ٲسۍ یِم بنبٲسی ہٕنٛدۍ دۄہ گُزاران۔ وہاں لنکا کے راجا راون کی بہن سروپنکھا نے رام چندر جی کو اپنے دام محبت میں پھانسنے کی کوشش کی۔ چونکہ اتھ جنگلس منٛز ٲس چکرا وکرا آسان کران شری لنکا کِس بادشاہ سٕنٛز، یَس ناو اوس راون۔ شری لنکا، لنکاہس اوس بادشاہ، تس اوس ناو راون۔ تٔمۍ سٕنٛز بیٚنہِ ٲس اتھ جنگلس منٛز کران چکرا وکرا، یَس ناو اوس سروپنکھا۔ کہِ أمِس اوس ناو سروپنکھا۔ کٔمِس؟ راونہٕ سٕنٛزِ بیٚنہِ۔ راوُن اوس لنکہُک بادشاہ۔ یہِ ٲس اَمہِ جنگلہٕ کِنۍ یِوان گژھان۔ أمۍ ییٚلہِ رام چندر جی وُچھ، أمۍ کٔر کوٗشِش، ہے، یُس یہِ رام چندر جی چھُ، یہِ گوٚژھ مےٚ سۭتۍ خانٛدر کَرُن، ییٚمۍ یُس أمِس سۭتۍ بہٕ کَرٕ ہا یہِ محبتَس منٛز پھساوہَن، پانَس سۭتۍ پھساوہَن۔ یہِ چھُ وۄنۍ ییٖژاہ تہِ أمِس طاقت، ہٮ۪کَتھ، سکَتھ ٲس، أمۍ کٔر سُہ استعمال۔ یہِ چھُ رام چندر جی زبردست تنگ کران، تاکہِ یہِ گوٚژھ مےٚ سۭتۍ محبت کَرُن۔ مگر أمۍ سٕنٛدۍ حرکات سکنات اوس سورُے لکشمن وٕچھان۔ اس پر خفا ہو کر رام چندر جی کے بھائی لکشمن نے اس کی ناک کاٹ ڈالی۔ چونکہ رام چندر جی اوس سٮ۪ٹھاہ رُت، أمِس اوس یہِ بوے سۭتۍ، أمۍ سُنٛد بوے گوٚو زبردست خفا اَتھ پٮ۪ٹھ، یہِ کیٛازِ چھُ کران سٲنِس یَتھ، میٲنِس بٲیِس تنگ، یَتھ گَرَس سٲنِس، یُس گۄپھِ منٛز أسۍ، اَسہِ کیٛازِ چھُ یہِ کران تنگ، یہِ کیٛازِ چھُ میٲنِس بٲیِس یَژھان ستاوُن؟ أمۍ رٔٹ یہِ اَکہِ دۄہ، کٔرٕن کٲمہ اَکھ، ژھٕنِس نَس ژٔٹِتھ۔ أمِس نا کَس؟ سروپنکھاہَس ژٔٹٕن نَس، یُس زَن راونہٕ سٕنٛز بیٚنہِ ٲس، ژھٕنِس نَس ژٔٹِتھ۔ یہ دیکھ کر راون کو غصہ آیا۔ راونن ییٚلہِ وُچھ پننہِ بیٚنہِ نَس ژٔٹمٕژ، أمِس کھوٚت زبردست شرارت۔ اور وہ بھیس بدل کر جنگل میں رام چندر جی کی کٹیا کے پاس پہنچا۔ تٔمۍ کیٛاہ کٔر کٲم اکھ؟ تٔمۍ بدلوو ہُہ بادشاہی ہُنٛد لباس، لوگُن عام نفر تہٕ درٛاو جنگلس کُن ژھانٛڈنہِ رام چندر جی۔ ییٚلہِ یہِ ژھانٛڈان ژھانٛڈان جنگلس منٛز مۄخصر تہٕ لوٚبُن اَتہِ کُٹیا۔ کُٹیا گوٚو یَتھ منٛز سُہ گۄپھ ہِش ٲس بنٲیِتھ، تَتھ ٲس پٲڑ ہِش بنٲیِتھ، تٔتھۍ چھِ وَنان کُٹیا۔ ووت تَتھ جایہِ یَتَتھ رام چندر جی بِہِتھ ٲسۍ۔ پھر سیتا کو جب اکیلا پایا تو وہاں سے اس کو اٹھا کر لنکا لے گیا۔ تَتہِ ییٚلہِ دِژٕن أنٛدۍ پٔکۍ نظرا وظرا، اَتہِ وٕچھِن کُنی زٔنی سیٖتا۔ سیٖتا گٔے رام چندر جیَس، یُس زَن خانٛدارِنۍ ٲس۔ یہِ ییٚلہِ کُنی زٔنی وٕچھِن اَتہِ اَتھ گۄپھِ نِش، اَتھ کُٹیاہَس منٛز، أمۍ کیٛاہ کٔر کٲمہ؟ جب اکیلا پایا تو وہاں سے اس کو اٹھا کر لنکا لے گیا۔ یہِ ژاو اندر، چوٗنٛکہِ یہِ اوس مرد، یہِ اوس بہادُر، أمۍ کٔر کٲمہ، تُجِن رام چندر جی سٕنٛز خانٛداری، یَس ناو اوس سیٖتا، یکدم تُجِن نکھس پٮ۪ٹھ تہٕ ژوٚل یہِ ہٮ۪تھ لنکاہس کُن، واتنووُن پننِس مُلکس منٛز۔ اَمہِ پتہٕ پرو أسۍ پگاہ انشاءاللہ برونٛہہ کُن۔ اللہ تعالیٰ تھٲینو وار۔